من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالخواتيم. أو كما قال: اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء، وشفاء من كل داء. اللهم إنا أسألك الهدى والتقى والعفاف والغنى. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ گۄڈٕ چھم گُزٲرِش حظ، یُس اورٕ یی، تِم کَرن برونٛہہ برونٛہہ جاے رَٹنٕچ کوٗشِش۔ بیٚیہِ چھم بیٛاکھ اکھ مؤدبانہٕ گُزٲرِش، کینٛہہ گوٚبٕرۍ چھِ آسان فونَس پٮ۪ٹھ خۄطبَس دوران کَتھ کَران، یہِ چھَنہٕ صحیح، یہِ چھُ بلکہِ پنٛنِس جُمعہ سُنٛد نۄقصان واتناوان۔ اس لیے گژھِ، بہتر چھُ یَتھ گھنٹَس فون سُچ آف تھاوُن۔ یہِ گھنٹہٕ گژھِ کَرُن پنٛنِس پالن ہارَس سۭتۍ، کیٛازِ أسۍ چھِ یِوان پَنٕنۍ مسٲیِل ہٮ۪تھ، پَنٕنۍ مُشکِلات ہٮ۪تھ رۄبہٕ سٕنٛدِس دربارَس اندر۔ کیٛازِ جُمعہَس مُتعلق فرمووُکھ، اکھ ساعت چھُ قبوٗلیتُک ساعت آسان، یہِ تُہۍ پروردگارَس مٔنٛگِو، تہِ کَرِوٕ قبوٗل۔ وۄنۍ ییٚلہِ أسۍ فونَن پٮ۪ٹھ روزو آوٕرۍ، اَمہِ ساتہٕ تہِ آسو کَتھٕ کَران، اَمہِ ساتہٕ تہِ آسو دُکانٕچ فِکِر تھاوان، تِجارتٕچ فِکِر تھاوان، یہِ چھُنہٕ صحیح کینٛہہ، اَمہِ سۭتۍ ہیٚکہِ نۄقصان گٔژھِتھ۔ غنیمت زندگی روزیا نہ روزیا، غنیمت زندگی روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا۔ بہٕ چھُس مُسلِم کران، چھُس تس عبادت۔ بہٕ چھُس مُسلِم کران، چھُس تس عبادت۔ خبر جسمس یہِ دم روزیا نہ روزیا، خبر جسمس یہِ دم روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا۔ نِشٲنی چھُس وٕچھان، رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ نِشٲنی چھُس وٕچھان، رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ خبر چشمن نظر روزیا نہ روزیا، خبر چشمن نظر روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا۔ بہٕ چھُس دۄہ دِش ونان تس بازٕے خنا۔ بہٕ چھُس دۄہ دِش ونان تس بازٕے خنا۔ خبر چھا منتظر روزیا نہ روزیا، خبر چھا منتظر روزیا نہ روزیا، غنیمت زندگی روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا۔ سٲری تعریٖف رب العالمینس حق، یُس لا شریٖک، یُس سون پالن ہار، یُس سون مُشکِل کُشا، ییٚمِس رب العالمینس بندن سۭتۍ محبت۔ أسۍ چھِ زانان، یہِ ہیٚکہِ ماہِ رمضانُک اختتٲمی جمعہ تہِ ٲسِتھ۔ أسۍ کرو پننِس پانس احتساب، أسۍ کۭتیاہ روٗدۍ وفادار، وفا شعار۔ اللہ تعالیٰ ہس کرو منٛگہٕ منٛگ، زارٕ پارٕ کرہوس، دپوس، پروردگار، یہِ ماہِ رمضان تقاضہٕ اوس کران، تِم تقاضہٕ تٔگۍ نہٕ اَسہِ پوٗرٕ کرٕنۍ۔ وۄنۍ گوٚو، ژٕ چھُکھ شفیق پروردگار، پروردگارا، یہِ سون ماہِ رمضان کر قبوٗل۔ پروردگارا کما حقہ چھُ قیام تہِ کران۔ لیکن ییٚلہِ أسۍ قیام چھِ وٕچھان صحابۃ الکبارن ہُنٛد، ییٚلہِ أسۍ قیام چھِ وٕچھان پیغمبر کریم صلی اللہ علیہ وسلمن ہُنٛد، سٲنۍ عبادت چھنہٕ اتھ مقابل کِہیٖنۍ۔ وۄنۍ گوٚو، اے رحیم پروردگار، ژٕ کر یِم سٲنۍ رکوع، یِم سجدٕ پننہِ دربار قبوٗل۔ رب العالمین چھُ فرماوان، "وآتاکم من کل ما سألتموہ"، اے میانہِ بندٕ، یہِ ژےٚ موٚنگُتھ، یہِ ژےٚ ژھوڑُتھ، تہِ سورُے کوٚر مےٚ عطا۔ رب دپان، یہِ ژےٚ موٚنگُتھ، یہِ ژےٚ ژھوڑُتھ، تہِ سورُے کوٚر مےٚ عطا۔ "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا"۔ اے میانہِ بندٕ، ژٕ کیٛاہ ہیٚککھ میانہِ نعمتہٕ گُنٛزرٲیِتھ؟ چھُکھ مےٚ نعمتو سۭتۍ مالا مال کوٚرمُت، عزت ژھوڑُتھ، اولاد ژھٲڑِتھ، باغات ژھٲڑِتھ، گٲڑۍ ژھٲڑِتھ، یہِ سورُے کوٚر مےٚ عطا۔ اللہ تعالیٰ اَسہِ سمجھاوان، زٲنراوان، مےٚ کٔرے ژےٚ رنٛگہٕ رنٛگہٕ نعمژٕ عطا۔ ژٕ کوٚرُکھ مےٚ نعمژو سۭتۍ مالا مال۔ ژٕ بن شُکر گُزار، ژٕ بن وفادار، ژٕ بن دیندار، ژٕ روز ثابت قدم۔ کیازِ حدیث مبارک چھُ، فرمو رسول اکرم صلی اللہ علیہ وسلمن، "من مات علی شیء بعثہ اللہ علیہ"، یتھ کردارس پٮ۪ٹھ انسان مرِ، کانٛہہ انسان چھُ مران بٲتل چٮ۪وان چٮ۪وان، کانٛہہ انسان چھُ نماز پران پران مران، کانٛہہ انسان چھُ قرآنِ مجیدس پٮ۪ٹھ پنُن کلہٕ ترٲوِتھ پنُن زُو دِوان، کانٛہہ انسان چھُ رۄبہٕ سٕنٛدِ رضا خٲطرٕ مٲدانس اندر پنُن جان دِوان، بیٛاکھ انسان چھُ، أمۍ سُنٛد موت چھُ تتھ حیثیتس اندر یِوان، گرٕ وٲلۍ تہِ چھِ پتہٕ واریاہس کالس پچھتاوس اندر آسان، شرم محسوٗس کران۔ حدیثٕکۍ الفاظ چھِ، "من مات علی شیء بعثہ اللہ علیہ"، یتھ کردارس پٮ۪ٹھ انسانس موت یی، یتھ کریکٹرس پٮ۪ٹھ انسانس موت یی، أتھۍ کردارس پٮ۪ٹھ تُلٮ۪س محشر کِس مٲدانس اندر پروردگار۔ پروردگارا، اسہِ تہِ تُلزِ محشرس اندر نماز پرن والٮ۪ن سۭتۍ۔ عبداللہ بن مسعود اوس فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، "الحق ثقیل مری"، لوٗکو، یُس یہِ حق چھُ، حق چھُ آسان وزن دار، حق چھُ آسان وزن دار، بیٚیہِ چھُ آسان ٹیوٚٹھ۔ مثلاً، أسۍ چھِ وٕچھان، اکھ گٔے ماہِ رمضان چہِ روزٕ، پتہٕ گٔے وۄنۍ کرن مولوی اپیل، ہے، ماہِ رمضان کروٕ رۄب تیٚلہِ قبوٗل، ییٚلہِ زکوٰۃ دِیِو۔ غرض، یُس یہِ حق چھُ آسان، یہِ چھُ وزن دار، لیکن سۭتۍ سۭتۍ چھُ یہِ ٹیوٚٹھ تہِ آسان۔ یہِ چھُنہٕ سہل ونُن، "قولوا لا الہ الا اللہ تفلحون"۔ یہِ چھُنہٕ سہل ونُن۔ ییٚلہِ یہِ اعلان کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن، ییٚلہِ اعلان کوٚر حضرت پیغمبر کریم صلی اللہ علیہ وسلمن، اور امہِ پتہٕ ییٚلہِ دعوت دِژٕکھ، یُس قوم اوٚتام امیٖن اوس مانان، یُس قوم اوٚتام امانت دار اوس مانان، یِمے لٔگۍ مخالفت کرنہِ، یِمے لٔگۍ کنہِ لاینہِ، یِمے لٔگۍ واریاہ حربہٕ کرنہِ۔ یِم ٲسۍ کالہٕ اکھ تکلیف واتناونٕچ کوٗشش کران، صُبحن ٲسۍ بیٛاکھ تکلیف واتناونٕچ کوٗشش کران، کیازِ یہِ چھُ حق۔ لیکن فرماوان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، "والباطل خفیف وبین"، یُس یہِ باطل چھُ، یہِ چھُ آسان اپُز، یُس یہِ باطل چھُ، یہِ چھُ آسان ہلکہٕ، اتھ چھنہٕ وٲنٛس۔ اتھ چھنہٕ وٲنٛس۔ بیٚیہِ چھُ آسان یہِ باطل، اتھ چھِ شکل آسان خوشگوار، یہِ چھُ اٹریکٹِو بنان، انسان چھُ اتھ کُن قٲیِل گژھان، انسان چھُ اتھ کُن مٲیِل گژھان۔ تہِ گوٚو یِتھ کٔنۍ، ییٚلہِ مُؤذِن دِوان اذان، مسجد کُن چھِ کمٕے لُکھ پکان۔ ییٚلہِ باغُک دروازٕ یَلہٕ گژھان، اُکُن چھُ زیادٕ پکان۔ ییٚلہِ مُؤذِن دِوان اذان، یِکُن چھُ کمٕے لُکھ قدم تُلان۔ لیکن ییٚلہِ مٲنٛز رٲژ ہُنٛد پیغام آسان، ییٚلہِ وۄرثُک پیغام آسان، اُکُن چھِ لُکھ بے تحاشا پکان۔ عبداللہ بن مسعود فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، باطل چھُ خفیف آسان، یعنی ہلکہٕ آسان، لیکن شکل چھِ اتھ خوشگوار آسان۔ یہِ چھُ انسانس دھوکہٕ لگان۔ اور امہِ پتہٕ چھِ أسۍ زانان، گۄناہ چھُ مزٕ، گۄناہ چھُ لطف، لیکن یُس امیُک غم چھُ آسان، یہِ چھُ طویل آسان۔ گۄناہ چھُ مزٕ لگان، لیکن یُس امیُک پتہٕ چھُ یہِ حظ یہِ غم آسان، فرماوان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یہِ چھُ طویل آسان۔ مسلمانو، حضرت علی رضی اللہ تعالیٰ عنہ، یہِ اوس فرماوان، "التقوى هي الخوف من الجليل۔" ییٚلہِ أمِس پرٛژھنہٕ آو، تقویٰ کیٛاہ گوٚو؟ أسۍ چھِ دَپان، تقویٰ گوٚو صرف ماہِ رمضانَس اندر۔ غٲرِ رمضانَس اندر گوٚو مولوی صٲبَس تہٕ مُقتدی زٕ ترٛےٚ آسان، پتہٕ مسجدن اندر آسان گۄڈنیُک صف تہِ نہٕ برابر گژھان۔ پتہٕ مولوی صٲبس ییٚمہِ ساتہٕ خۄش یی، تمہِ ساتہٕ پرِ بانگ، أمِس چھُنہٕ پرٛژھن وولا پتہٕ کانٛہہ آسان۔ کیازِ؟ اَسہِ چھُ یہِ تقویٰ سمجھومُت، شاید یہِ چھُ ماہِ رمضانسٕے ہوت۔ لیکن یہِ تقویٰ چھُ اَسہِ غٲرِ رمضانس اندر حٲصِل کرُن۔ ماہِ رمضان چھُ ٹریننگ کورس، یتھ اندر چھِ أسۍ ہیٚچھان، یتھ اندر چھِ أسۍ تربیت گژھان، اور یہِ چھُ اَسہِ لاگو کرُن کہن رٮ۪تن اندر۔ آز چھِ أسۍ وٕچھان، آز چھُنہٕ کانٛہہ ماجہِ ہُنٛد گوٚبُر جُرت کران گٮ۪وُن بوزُن۔ آز چھُنہٕ کانٛہہ ماجہِ ہُنٛد گوٚبُر جُرت کران ریکارڈ بوزُن۔ اتھ کیٛاہ وجہ؟ أمِس چھُ باسان یہِ چھُ گۄناہ۔ لیکن ییٚلہِ ماہِ رمضانن اختتٲمی مراحل تُہۍ وٕچھِو، ییٚلہِ شوالُک ژٔنٛدٕر چھُ نیران، ییٚتہِ چھِ ویو بدلان۔ ییٚتہِ چھِ لُکھ باغن اندر آسان، حتیٰ کہِ اَسہِ چھُ ہمساے باغ۔ یہِ مسجد گٔژھ آسٕنۍ تَمہِ دۄہ زیادٕ آباد، بنسبت آز، اگر أسۍ یہِ تقویٰ فِکرِ تَرِ۔ اگر مُؤذِنن اذان دِژ، باغس منٛز چھِ نفرس 200، نماز پٔرِتھ بِہتن بیٚیہِ گھنٹس۔ لیکن آبہٕ لڑٲے کرٕنۍ چھُنہٕ اسلام۔ وۄپر کورِ، وۄپر شُرۍ، پتہٕ آسان آبہٕ لڑٲے کران، بیٛاکھ آسان ویڈیو بناوان، پتہٕ یِوان سوشل میڈیاہس پتہٕ، پتہٕ دپان یِم گٔے مسلمان۔ غٲر تہِ منٛدچھان پتہٕ، پننٮ۪ن ہٕنٛز چھنہٕ کتھے۔ مسلمانو، ماہِ رمضان چھُ اَسہِ ہیٚچھناوان۔ حضرت علی رضی اللہ تعالیٰ عنہ فرماوان، لُکو، التقوى هي الخوف من الجليل۔ تقویٰ گوٚو رۄب سُنٛد خوف، رۄب سُنٛد بھیم۔ یہِ تنہٲیی ٲسِن، یہِ اجتمٲعی زندگی ٲسِن۔ تُہۍ وٕچھِو اتھ تقواہس فٲیدٕ۔ ییٚلہِ کِفل أمِس آے اکھ خاتوٗن، یِہوٚے لٔج عرضداشت کرنہِ، اے کِفل، ژےٚ دِژایتھ مےٚ واریاہ لٹہِ دعوتِ گُناہ، لیکن از گٔیَس بہٕ مجبوٗر، مےٚ چھُ خام عیال، تِم چھِ فاقہٕ ۂتۍ، تِمن گٔے اکھ زٕ دۄہ فاقے۔ اے کِفل، بہٕ کرا چٲنۍ خٲہِش سٲرٕے پوٗرٕ۔ مسلمانو، وٕچھِو تقویٰ کتھ چھِ ونان۔ یہِ خاتوٗن چھِ أمِس ونان، اے کِفل، یتھ مکانس، یتھ کمرس کر سٲری دروازٕ بنٛد۔ أمۍ ییٚلہِ سٲری دروازٕ بنٛد کٔرۍ، کِفل چھُ أمِس خاتوٗنہِ پرٛژھان، کٔرتھا سٲری دروازٕ بنٛد؟ أمۍ دوٚپُس، سٲری دروازٕ کٔرِم بنٛد، سارنٕے ہٕنٛدۍ دروازٕ کٔرِم بنٛد، لیکن اکھ دروازٕ ہیوٚتُم نہٕ بنٛد کٔرِتھ، یُس لا شریک رب العالمین، یُس واحد القہار رب العالمین۔ مسلمانو، ییٚلہِ کِفلس کتھ تٔر فکرِ، کِفلن کوٚر پوٚز توبہٕ، أمۍ کوٚر سرنڈر، أمۍ دوٚپُس، ہمشیرا ژٕ روز گواہ، ہمشیرا ژٕ روز گواہ، بہٕ چھُس پزِ دِلہِ توبہٕ کران در دربارِ حضرتِ اللہ۔ مسلمانو، أمۍ چھُ ہمیشہِ گۄناہ کٔرمٕتۍ، أمۍ چھِ عمرِ گۄناہ کٔرمٕتۍ۔ سیرتس اندر چھُ آمُت، کِفل گُزریو أتھۍ راتس اندر۔ ییٚلہِ صُبحن لُکھ گٔے تعزیتس، یہِ چھُ بنی اسرائیلُک واقعہ، ییٚلہِ لُکھ وٲتۍ دروازس پٮ۪ٹھ، اتہِ اوس دروازس لیٖکھِتھ، "قد غفر اللہ للکفل۔" ہے لوٗکو، یہِ نا میٲنِس کِفلس ؤنِو کینٛہہ، کِفلس ہا کوٚروٕ مغفرت رب العالمیٖنن۔ اتھ چھِ تقویٰ ونان۔ ییٚلہِ تنہٲیی اندر آسہِ، کٕہٕنۍ چھُس نہٕ وٕچھان، لیکن وٕچھن وول چھُ حضرت رب العالمین جل شانہ۔ ییٚلہِ کٲنٛسہِ سادٕ انسانس چھُکھ سودا دِوان، أمِس چھَنہٕ ریٹٕے پتہ آسان۔ اتٮ۪تھ ٲسۍ زِ خوفِ خۄدا مدِ نظر تھاوان، اتٮ۪تھ ٲسۍ بیٖمِ خۄدا مدِ نظر تھاوان۔ یہِ نہٕ اَہَنٛزِ سادگی آسٮ۪کھ فٲیدٕ تُلان۔ أتھۍ چھِ تقویٰ ونان۔ اور مسلمانو، ابو بکر بن عیاش رحمت اللہ علیہ فرماوان، ابو بکر بن عیاش رحمت اللہ علیہ پیو بیمار۔ أمِس گوٚو مسلمان خبرِ، مسلمان اوس شارح مسلم امام نووی رحمت اللہ تعالیٰ علیہ۔ یہِ گوٚو پننِس بٲیِس خبرِ ابو بکر بن عیاش رحمت اللہ تعالیٰ علیہ۔ ییٚلہِ خبرِ ژاس، اتہِ اوس أمۍ سُنٛد نیٚچوٗ ودان۔ ابو بکر بن عیاش رحمت اللہ علیہ سُنٛد نیٚچوٗ اوس ودان۔ خبرِ آس کُس؟ شارح مسلم امام نووی رحمت اللہ علیہ۔ اتہِ وُچھُن أمۍ سُنٛد نیٚچوٗ ودان۔ أمۍ سُنٛد نیٚچوٗ وُچھُن ودان۔ یہِ لوٚگُس وننہِ، "گوٚبرا، ژٕ کیٛازِ ودان؟" مول لوٚگُس وننہِ، "ایاک ان تعصی اللہ فی ہذہ الغرفہ۔" اے میانہِ گوٚبرو، یتھ مکانس اندر چون مول چھُ وٕنکٮ۪ن بٮ۪مار، یتھ مکانس اندر چٲنِس مٲلِس وۄنۍ یہِ دُنیا چھُ ترٛاوُن، مےٚ چھِ پروردگار سٕنٛز درٕے، یتھ مکانس منٛز چھَنہٕ مےٚ زٕہٕے رب العالمین سٕنٛز نافرمٲنی کٔرمٕژ۔ تلس دِیِو پننٮ۪ن مکانن نظر، تلس وٕچھِو پننٮ۪ن مکانن ہُنٛد حال۔ سکوٗن کیازِ نہٕ؟ اطمینان کیازِ نہٕ؟ اسہِ بٔڑۍ مکان بنٲومٕتۍ، اسہِ کیازِ نہٕ سکوٗن میلان؟ کیازِ سکوٗنٕچ یۄس کِتاب چھِ، سکوٗنُک یہِ نُسخہٕ چھُ، سُہ کوٚر نہٕ اَسہِ استعمال کینٛہہ۔ اَسہِ دوٚپ، سکوٗن چھُ یِوان مولوی صٲب ؤریَس منٛز اَکہِ لَٹہِ اَنُن، پَتہٕ کَرہوس ختمِ قرآن ناو، ختمِ شریٖف ناو، گَرِکۍ نٮ۪ماز پٔرۍتَن یا مَتہٕ پٔرۍتَن، مولوی صٲب آو، زیٚوِ کوٚرُن ٹاسا، ہُمَن چھُ باسان شاید چھُ اَمہِ سۭتۍ سکوٗن میلان۔ یِمو چیٖزو سۭتۍ چھُنہٕ سکوٗن میلان۔ یہِ لوٚگ أمِس وَننہِ، "گوٚبرا، ژٕ کیٛازِ چھُکھ وَدان؟ مےٚ چھُنہٕ یَتھ مکانَس اندر رۄب زٕہٕے ناراض کوٚرمُت۔ مےٚ چھَنہٕ رۄبہٕ سٕنٛز نافرمٲنی زٕہٕے کٔرمٕژ۔" اور میانہِ گوٚبرا، دوٚیِم چیٖز بوز، "فإني ختمت فيها 12000 ختمة۔" گوٚبرو، مےٚ چھِنہٕ ختم شریٖف پٔرمٕتۍ، لیکن میانہِ گوٚبرو، مےٚ چھُ یتھ مکانس منٛز 22000 لٹہِ قرآنِ مجیدس کوٚرمُت گردان۔ مےٚ چھُ قرآنِ مجید 22000 لٹہِ مکمل کوٚرمُت یتھ کمرس اندر۔ گوٚبرا، ژٕ کیٛازِ چھُکھ ودان؟ ژٕ کیٛازِ چھُکھ پریشان؟ بہٕ چھُس وفادار رۄبہٕ سُنٛد۔ مےٚ چھُ قرآنِ مجید 22000 لٹہِ مکمل کوٚرمُت یتھ مکانس اندر۔ اسہِ آیاو وننہٕ، اسہِ فرمایاو رسول کریمن صلی اللہ علیہ وسلم، اسہِ آیاو وننہٕ، "اقرأوا البقرة فی بیوتکم۔" اے میانیو اُمتیو، پننِس مکانس منٛز ٲسۍزیو سورہ بقرہ پران۔ اے میانیو اُمتیو، پننِس مکانس اندر ٲسۍزیو سورہ بقرہ پران۔ فإن الشیطان لا يدخل بیتا یقرأ فیہ۔ یتھ مکانس اندر سورہ بقرہ چھُ یِوان پرنہٕ، تمہِ مکانہٕ منٛز چھُ شیطان ژلنٕچ کوٗشش کران۔ شیطان چھُ ژلان کمہِ سۭتۍ؟ ییٚلہِ أسۍ قرآن پرو، ییٚلہِ أسۍ قرآنٕچ تلاوت کرو، ییٚلہِ نہٕ گرس منٛز، ییٚلہِ نہٕ مکانس منٛز، ییٚلہِ نہٕ کمرس منٛز أسۍ قرآنِ مجیدٕچ تلاوتٕے کرو، أسۍ چھِ قرآنس لول بران، أسۍ چھِ قرآنس محبت کران، أسۍ چھِ اتھ انان ریشمی غلاف، پتہٕ چھِن تھزرس تھاوان، پتہٕ چھِس دۄیو سایڈو مُشکہٕ تُج ما تھاوان، پتہٕ چھِس عطر ملان، اَسہِ چھُ باسان شاید کوٚر اَسہِ قرآنُک حق ادا۔ قرآنِ مجیدُک حق چھُنہٕ یہِ۔ اَسہِ ووٚن رسوٗلِ کریٖم صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، تُہۍ ٲسۍزیو سورہ بقرہ پننِس گرس اندر پران، امہِ سۭتۍ گژھِ تُہنٛدِ گرٕ منٛز دوٗر شیطان سٕنٛز مداخلت۔ معنی گوٚو، تُہۍ کٔرِو نہٕ فساد، تُہنٛدٮ۪ن گرن اندر آسن نہٕ فتنہٕ۔ أسۍ چھِ وٕچھان اکثر مٲلِس تہٕ نیٚچوِس چھُ فساد آسان، بٲژن دۄن چھُ فساد آسان۔ یہِ چھِ کٲرِستٲنی آسان شیطان سٕنٛز۔ لیکن اَسہِ وَنیٛاو نُسخہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، اگر تُہۍ امن چھِو یژھان، اگر تُہۍ قرار چھِو یژھان، اگر تُہۍ سکوٗن چھِو یژھان، اگر تُہۍ اطمینان چھِو یژھان، اگر تُہۍ جھگڑٕ نِش چھِو پنُن پان مُبرا یژھان کرُن، نُسخہٕ چھُ، تیٚلہِ ٲسۍزیو پننِس گرس اندر کران تلاوتِ قرآن، تیٚلہِ ٲسۍزیو پننِس گرس اندر سورہ بقرٕچ تلاوت کران۔ یِم چھِ میٲنۍ کتھ۔ یہِ چھُ فرمانِ ذی شانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔژھِو یِمن نُسخن پٮ۪ٹھ ٲسِو عمل کران، پتہٕ وٕچھِو سکوٗن، پتہٕ وٕچھِو وقار، پتہٕ وٕچھِو فسادس اختتام، پتہٕ وٕچھِو فتنن اختتام، پتہٕ وٕچھِو گرس اندر مانُن زانُن، پتہٕ وٕچھِو گرس اندر محبت۔ کیازِ؟ شیطان سٕنٛز چھنہٕ مداخلت آسان کینٛہہ۔ اتہِ چھُ اسلامٕچ مداخلت، لیکن اسہِ چھِ پننٮ۪ن گرن اندر شیطان سٕنٛز مداخلت قبوٗل کٔرمٕژ۔ اسلامس چھِ دپان، چٲنۍ مداخلت چھنہٕ قابلِ قبوٗل کینٛہہ۔ أسۍ کتہِ لبو سکوٗن؟ أسۍ کتہِ لبو اطمینان؟ اسہِ کتہِ وقار؟ اسہِ کتہِ عزت؟ اسہِ چھِ یِم چیٖز، یہِ نُسخہٕ اپناوُن۔ ییٚلہِ أسۍ اتھ پٮ۪ٹھ عمل کرو، اسہِ کاسہِ پریشٲنی، اسہِ کرِ غم تہٕ ہم دوٗر پروردگار۔ لیکن ییٚلہِ یِمن ارشاداتن پٮ۪ٹھ عمل کرو، اور أتھۍ حدیث مبارکس اندر فرمو رسول اللہ صلی اللہ علیہ وسلمن، "اقرأوا البقرة فإن أخذها بركة۔" ییٚلہِ تُہۍ یہِ سورہ بقرہ چھِو پران، امہِ سۭتۍ کرِ تُہنٛدِس اہل و عیالس، تُہنٛدِس زیننس، تُہنٛدِس میننس، تُہنٛدِس کماونس، تُہنٛدٮ۪ن باغاتن برکت رب العالمین۔ مےٚ وَنیٛاو اوترٕ تہِ، حلوٕ نہٕ، حلوٕ نہٕ۔ یہِ گوٚو کٔشیٖرِ ہُنٛد، یہِ گوٚو میڈ اِن کشمیر۔ لیکن یہِ دیُت اَسہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلمو۔ تِمو فرمو، اے میانہِ اُمتیا، ییٚلہِ ژٕ بقرہ چھُکھ پران، سورہ بقرہ، یا چھُے سُہ نُسخہٕ، فإن أخذها بركة، ژےٚ کری برکت سۭتۍ مالا مال پروردگار، چٲنِس باغس کرِ برکت پروردگار۔ لیکن نُسخہٕ چھُ اپناوُن۔ کُنہِ ساتہٕ اگر باغس منٛز تہِ بیٚہکھ، گنٹہٕ واد چھُکھ بیٚہوان، قرآنِ مجیٖد آس سۭتۍ نِوان، پتہٕ آس تلاوتِ قرآن کران، گژھ آزماو یِہُس۔ پتہٕ ییٚلہِ باغس وٕچھکھ، باغُک بہار وٕچھکھ، پتہٕ ؤنۍ زِ تَمہِ دۄہ مولوی صٲب ژےٚ کیٛاہ وَنیٛاکھ۔ کُنہِ دۄہ گژھن یِمن نُسخن پٮ۪ٹھ ٲسِو عمل کران۔ أسۍ چھِ ریڈیو نِوان باغس منٛز، أسۍ چھِ موبایلس سُچ دِوان، پتہٕ آسان ریکارڈ بوزان، پتہٕ آسان گٮ۪وُن بوزان۔ کاش أسۍ قرآن پران پران آسہو باغس ژھوٚٹ دِوان، کاش أسۍ قرآن پران پران باغس آسہو دوا کران، کاش أسۍ حدیث بوزان بوزان آسہو ژوٗنٛٹھۍ والان، کاش أسۍ قرآن پران پران آسہو برٲے کران۔ بانگ آیہِ نٮ۪ماز پرہو۔ اسہِ نہٕ امہِ دۄہ نہ نٮ۪ماز، اسہِ نہٕ امہِ دۄہ نہ تلاوت، اسہِ نہٕ کٕہٕنۍ خٲرٕچ کٲم۔ برکت کتہِ یی؟ برکت کتہِ یی؟ پتہٕ چھِ الزام دِوان، نہ حظ، فلٲنۍ کوٚر ظُلُم، فستٲنۍ کوٚر ظُلُم۔ سبب چھِ أسۍ پانہٕ۔ اسہِ چھِ آسان امہِ خٲطرٕ وتھ ہموار کٔرمٕژ، اسہِ چھِ آسان یِمن موقعہٕ دیُتمُت، اسہِ چھنہٕ آسان پننِس اسلامس قدر کٔرمٕژ، اسہِ چھُ آسان شیطان دوست بنومُت، اور یہِ چھُ سبب اسہِ چھنہٕ قدر معاشرس اندر۔ نتہٕ چھُنہٕ مُسلمانس سۭتۍ وعدے، یہِ کیٛاہ گژھِ لژھِ، یہِ گژھِ بے عزت، مُسلمان آسہِ پریشان، أمِس چھُنہٕ وعدے۔ أمِس چھُ ہمیشہِ عزت افزٲیی کٔرمٕژ رب العالمیٖنن، أمِس چھُ وقار معاشرس اندر۔ اگر یہِ کم تہِ آسہِ، تیٚلہِ تہِ آسہِ یہِ غالب، مغلوب چھُنہٕ أمِس گژھنُے۔ وۄنۍ گوٚو وجہ چھُ سٲنۍ اعمال۔ رسول اکرمن فرموو صلی اللہ علیہ وسلم، فرمووُکھ، تُہۍ ٲسۍزیو سورہ بقرہ پران، امہِ سۭتۍ گژھِوٕ برکت حٲصِل۔ وترکها حسرة، ییٚلہِ تُہۍ قرآنِ مجیدس چھُٹی کٔرِوٕ، اللہ بچٲیِن، اللہ بچٲیِن۔ کٲشُر معنی چھُ اتھ، تُہنٛدٮ۪ن گرن یی شِکست۔ یہِ فرموو صادق المصدوق پیغمبر محمد رسول۔ بلکہ چھُ فرماوان امام ترمذی رحمۃ اللہ علیہ، یِم چھِ فرماوان، من كان في بيته هذا الخطاب فكان ما في بيته۔ اے میانیو مسلمان بایو، اگر تُہۍ مسلمان بخاری شریف پٔرِو، مسلم شریف پٔرِو، نسائی پٔرِو، ابن ماجہ پٔرِو، ترمذی پٔرِو، فرماوان امام ترمذی رحمت اللہ علیہ، اے میانہِ بایا، من کان فی بیتہ ھذا الکتاب، ییٚلہِ ژٕ صبحن کچنس منٛز چھُکھ کھولان ترمذی، پتہٕ چھُکھ ونان بار بار، اے میانیو گرٕ بٲژو، بحیثیت خاندار بوٗزتو یہِ حدیث مبارک۔ اتھ حدیث مبارکس اندر چھُ آسان، قال رسول اللہ صلی اللہ علیہ وسلم، فرماوان امام ترمذی رحمت اللہ علیہ، فکأنما فی بیتہ نبی یتکلم، ژٕ زان چٲنِس گرس اندر چھُ کلام کران محمد رسول اللہ۔ کیٛاہ پرنہٕ سۭتۍ؟ حدیث پرنہٕ سۭتۍ۔ ییٚلہِ ژٕ پننِس گرس اندر شامن پرکھ، اے میانیو گرٕ بٲژو، ترٲیِو آرام۔ سنتُک مزاج چھُ یِتھ کٔنۍ، دٔچھنہِ لرِ ترٲیِو آرام، آیت الکرسی پٔرِو، سورہ بقرٕکۍ ٲخری آیات پٔرِو، قل اعوذ برب الفلق پٔرِو، قل اعوذ برب الناس پٔرِو۔ گرٕ وٲلۍ چھِ گرِکِس خاندارس ثواب کران۔ اے گرِکہِ خاندارا، یہِ ژےٚ یتھ تعلیٖم و تربیت کٔرٕتھ، یہِ کیٛاہ چھُ؟ یہِ کتہِ چھُ یہِ پیغام؟ یہِ چھُکھ واپس ونان، یہِ چھُ قال رسول اللہ صلی اللہ علیہ وسلم۔ چانہِ زبٲنۍ درٛاو، ژٕ کرکھ کانٛہہ کلام، ژٕ کرکھ نیٚچوِس نصیحت، گوٚبرو، یہِ چھُ حدیث مبارک، یہِ چھُ کلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ زبان چھِ چٲنۍ، ژےٚ ووٚنُتھ پننہِ زبٲنۍ، قال رسول اللہ صلی اللہ علیہ وسلم۔ امام ترمذی چھُ فرماوان، فرماوان چھُ، فی بیتہ نبی یتکلم، ژٕ جان چٲنِس گرس اندر چھُ کلام کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ رب العالمین فرماوان، قرآن مجیدس اندر چھُ رب فرماوان، فما اوتیتم من شیء، اے میانہِ بندو، یہِ ژےٚ نِش چھُ، ژےٚ چھُے مکان، ژےٚ چھُے دُکان، ژےٚ چھُے گٲڑۍ، ژےٚ چھُے باغ۔ رب العالمین چھُے فرماوان، فمتاع الحیاة الدنیا، اے میانہِ بندو، یہِ گوٚو دُنیا۔ أسۍ چھِ وٕچھان باغس اَکہِ ؤری یِوان لَچھ رۄپیہِ، بیٚیہِ ؤری نہٕ باغس یِوان کِہیٖنۍ۔ گٲڑۍ آسان کالہٕ، اللہ بچٲیِن سارنٕے گاڑِ والٮ۪ن، ایکسیڈنٹ گوٚو، یہِ نہٕ یِوان، اَتھ نہٕ قۭمتٕے یِوان۔ مکان آسان ژور پور، معموٗلی بُنیٹھل یِوان، یہِ چھُ یہِ مکان زٔمیٖن بوس گژھان، نارٕ بُزۍ گژھان۔ رب العالمین فرماوان، اے میانہِ بندٕ، یہِ سورُے اَتھ چھُ وَنان دُنیا، یہِ ژٕ کماوان چھُکھ، یہِ ژٕ زینان چھُکھ، یہِ گوٚو دُنیا۔ رب العالمین فرماوان، وما عند اللہ، اے میانہِ بندہ، یہِ مےٚ نِش چھُ، اے میانہِ بندہ، یہِ مےٚ نِش چھُ۔ رب العالمین فرماوان، خیر و ابقی، سُہ چھُے بہتر، بیٚیہِ چھُے روزوُن۔ دُنیا چھُے نہٕ پوشوُن کینٛہہ، یہِ چھُے نہٕ روزوُن کینٛہہ۔ آز چھُے لچھ، پگاہ ہیٚکہِ نہٕ کِہیٖنۍ ٲسِتھ۔ کالہٕ آسن شاہ، صُبحن آسن گدا۔ کالہٕ مُسلمان دِنہٕ وول آسن، رٮ۪تھ گژھن یہِ آسن رٹن وول۔ رۄب چھُ تی اَسہِ وَنان قرآنِ مجیدس اندر، اے میانہِ بندٕ، یہِ ژےٚ نِش چھُ، اتھ چھنہٕ وٲنٛس زیادٕ کینٛہہ، اتھ چھُنہٕ زیادٕ وزن، اتھ چھُنہٕ زیادٕ قۭمتھ، یہِ چھُنہٕ روزوُن، یہِ چھُنہٕ پوشوُن۔ اے میانہِ بندٕ، یہِ مےٚ نِش چھُ خیر و ابقی، اکھ چھُ یہِ بہتر، بیٚیہِ چھُ یہِ روزوُن۔ سُہ گوٚو جنت۔ پروردگارا، اَسہِ کٔرۍ زِ سارنٕے جنت عطا۔ مسلمانو، اگر کانٛہہ مالدار شخص، اگر کانٛہہ مالدار شخص کٲنٛسہِ وَنہِ، ہے، ییٚمِس دِ رۄپیہِ 100، اگر کانٛہہ مالدار شخص وَنہِ کٲنٛسہِ، ییٚمِس دِ رۄپیہِ 100، رۄپیہِ 100 ییٚلہِ ژٕ دِیہَس، بہٕ دِمَے ژےٚ پگاہ یا کٲلۍ کٮ۪تھ 700۔ سیوٚد چھُ، یہِ کَرِ واریاہ کوٗشِش، یہِ دِیہِ أمِس رۄپیہِ 100۔ اللہ تعالیٰ چھُ اَسہِ اَمی انداز سمجھاوان، اے میانیو بندو، ییٚلہِ تُہۍ آز پننٮ۪ن یِمن اکاونٹن نظر دِیِو، پنٕنۍ بیلنس وٕچھِو، پنُن مال متاع وٕچھِو، یتھ زکوٰۃ آسہِ کھسان، پتہٕ کٔرِو یہِ سورُے جمع، پتہٕ دِیِو پرسنٹیج 2.5%۔ کیازِ یتھ قومس چھِ تمہِ ساتہٕ فکر لگان، ییٚلہِ دِنُک معاملہٕ آسہِ، ییٚلہِ رٹنُک معاملہٕ آسہِ، امہِ ساتہٕ چھِنہٕ سوال کران کینٛہہ۔ دِنُک معاملہٕ آسہِ، امہِ ساتہٕ چھِ سوال۔ أسۍ چھِ دِوان صدقہ فطر۔ اکثر علماء کرام چھِ ونان، یہِ تُہۍ کھٮ۪وان چھِو تی دِیِو۔ وۄنۍ دَپو أسۍ، نہ حظ، یہِ قۭمَتھ آسہِ۔ وٕچھ حظ، یہِ تَروٕ تۄہہِ میٛانہِ کھۄتہٕ زیادٕ تۄہی فِکرِ۔ أسۍ چھِ سٹورَس پٮ۪ٹھ گژھان، ییٚتہِ چھِ واریاہ کیٹَگری۔ اَکھ کیٹَگری چھِ، تِمَن چھِ 4 رۄپیَن کِلوٗ دِوان۔ یِم چھِ بٲژ ژور، دیٖتَن وۄنۍ یِم اَمی مقدار مُطابق۔ مےٚ ؤنِو، کٔشیٖرِ ہِنٛدٮ۪ن مُسلمانَن غریٖبَن کُس سۄچھ گژھِ؟ اسلام چھُ دیٖنِ رحمت، یَتھ منٛز چھَنہٕ کٲرِستٲنی چلان کینٛہہ۔ وۄنۍ گوٚو، وۄنۍ ییٚلہِ أسۍ یہِ توٚمُل چھِ وَنان، کھٮ۪نہٕ خۄردٲنی چھِ وَنان، اَصٕل چھُ یہِ طعام المساکین آسان۔ ہے، عیٖد ہسا چھِ، عیٖذ دۄہ گژھِ غریٖب تہِ خۄش آسُن، یہِ تہِ گژھِ ہشاش بشاش سان عیٖدگاہ نیرُن، کھیوٚن چیوٚن۔ اگر وۄنۍ ژےٚ أمِس توٚملہٕ سیر دیُتُتھ، اہن حظ، توٚمُل ما ژَلہِ ژھوٚلُے؟ اَتھ توٚملَس چھَنا، اَتھ گژھِ تِلہٕ رَس تہِ سۭتۍ آسٕنۍ۔ اگر اللہ تعالیٰ ہَن طاقت چھُے دیُتمُت، مہ بٔنِو کنجوٗس۔ سیوٚد ٲسِو تِم کِٹ بَناوان، اَتھ منٛز ٲسِو ماز سیر تہِ تھاوان، کۄکَر پوٗت تہِ تھٲیِو، تِلہٕ سیر تہِ تھٲیِو، لیٚدرِ رَس تہِ تھٲیِو۔ پَتہٕ ییٚلہِ أمِس غریٖبَس دِیِو، یِہوٚے گوٚو طعام المساکین۔ وۄنۍ یُتھُے ژےٚ شامَن ییٚلہِ ژٔنٛدٕر درٛاو، تی چھُ حُکُم۔ ژٔنٛدٕر ییٚلہِ درٛاو، گوٚو یہِ حظ توٚملہٕ سیر، یہِ کیٛاہ کَرٮ۪تھ توٚملَس؟ وۄنۍ دوٚپتھس ژےٚ، نہ حظ، وۄنۍ ووٚن اَڑیو مولوی صٲبو، ژےٚ چھُے یہِ ژٕ کھٮ۪وان چھُکھ، بہٕ دِمے تَمچی ریٹ۔ اَدٕ ژےٚ چھے بٲژَن 20 کھسان رۄپیہِ 60 مَر دِتَس۔ انقلابا یِیہِ، پَتہٕ ییٚلہِ کۄکَر پوٗت ہیٚنہِ گژھِ، تَتہِ کیٛاہ کَرِ سُہ دُکاندار، تہِ چھِو تُہۍ زانان۔ یہِ چھُ دیٖنی رحمت۔ مہ ٲسِو یِمَن مسلن منٛز پَتہٕ زیادٕ کُدان، ہے، وۄنۍ ووٚن فلٲنۍ مولوِیَن۔ رۄب سٕنٛز درٕے چھُو افضل، افضل چھُو۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس مُبارک زمانس اندر ٲسۍ تِم صرف کھٮ۪نہٕ خۄردٲنی سۭتۍ صدقے فطر دِوان۔ أسۍ تہِ گژھو اَمہِ کی قٲیِل آسٕنۍ، أسۍ تہِ گژھو اَمہِ کی قٲیِل آسٕنۍ۔ اگر مالدارن أمِس ووٚنُکھ، ہے، 100 رۄپیہِ، اور یہِ چھُ اورٕ وَنان، ہے، یِتھ کٔنۍ چھُ معاملہٕ، 700 رۄپیہِ، اور بحیثیت مُسلمان چھِ أسۍ زانان، یہِ کَرِ یی پسنٛد، یی کَرِ یی پسنٛد۔ کیٛازِ ماہِ رمضان چھُ اختتٲمی مرحلن اندر، أسۍ کڑو پننِس مالس زکوٰۃ۔ اگر دُہٕلۍ کھاہ وٕچھون کانٛہہ، کنہِ کنہِ کرہون، کنہِ کنہِ کرہون، دپو، ہے، وُمرِ رٮ۪تس نِمہوس نہٕ، 2 رٮ۪تن کرہون پامو تہٕ تانو سۭتۍ کمزور، دپو، یہِ اوس دُہٕلۍ کھاو۔ لیکن ییٚلہِ أسۍ یہِ زکوٰتُک معاملہٕ چھِ وٕچھان، اتھ منٛز چھِ أسۍ سٲری اتھ حمامس منٛز کمزور۔ یہِ فرض چھُنہٕ اَسہِ وۄنۍ فرض باسان کینٛہہ۔ ییٚتہِ چھُ کانٛہہ باغہٕ وول ژوٗنٛٹھۍ پیٖٹۍ دِوان، یہِ دِوان مولویَس، پتہٕ ییٚلہِ دَپان چھِس، ہے، عُشُر دِ، دَپان حظ، مولوی صٲبَس دِ ژوٗنٛٹھۍ پیٖٹۍ۔ انا للہ و انا الیہ۔ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ مصٲیِب تہٕ مُشکِلات، پتہٕ چھِ بٕتھۍ بٕتھۍ دِوان، حتیٰ کہِ گۄناہ چھُ، لیکن پتہٕ چھُنہٕ چارَے آسان اَمہِ ورٲے کانٛہہ۔ تُہۍ وٕچھِو مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم أہنٛدِ خدمتس اندر چھِ یِوان اکھ خاتوٗن، أمِس چھِ آسان کوٗر سۭتۍ۔ أمِس کورِ پیٚیہِ نظر رسول کریم صلی اللہ علیہ وسلمس۔ أمِس اُمت چہِ کورِ وٕچھِکھ، أمِس وٕچھِکھ سۄنہٕ سٕنٛدۍ کٔرۍ لٲگِتھ۔ أمِس پرُژھ رسول کریم صلی اللہ علیہ وسلمن، اے اُمت چہِ کورِ، یِمن کَرٮ۪ن چھکھا دِوان زکوٰۃ؟ دوٚپُن، بہٕ نہ حظ چھَس زکوٰۃ دِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِنہٕ زکوٰۃ تہِ دِوانٕے، اَپُز تہِ وَنان۔ ییٚلہِ کانٛہہ جماعت گژھان، وَل سا زکوٰۃ دِ، دَپان، نہ حظ، مےٚ دِژ فلٲنِس، نہ حظ، مےٚ دِژ فِستٲنِس۔ اصل چھُ زکوٰۃ گژھِ دِنۍ اجتمٲعی صوٗرتس اندر، انفرٲدی صوٗرتس اندر چھُ زکوٰۃ باسان بیٚیِس، أمِس چھِ پرابلم اَمہِ سۭتۍ گژھان۔ ییٚلہِ ژٕ اجتمٲعی زکوٰۃ جمع کَرکھ، اَمہِ سۭتۍ واتہِ تٔمِس معقوٗل رقم، بیٚیہِ چھُنہٕ تٔمِس باسان یہِ احسان۔ اگر ژٕ ہمسایس زکوٰۃ دِتھ، ؤری وادٕ چھُنہٕ سُہ ہٮ۪کان ژےٚ برٛونٛہہ کِنۍ پٔکتھٕے، کیٛازِ ژےٚ چھے کُنہِ ساتہٕ بوکھلاہٹ یِوان، ژٕ چھُکھ أمِس وَنان، کُنہِ ساتہٕ گوٚو بیرِ پٮ۪ٹھ اختلاف، کُنہِ ساتہٕ گوٚو زٔمیٖنَس پٮ۪ٹھ اختلاف، کُنہِ ساتہٕ گوٚو کُلِس پٮ۪ٹھ اختلاف، ژٕ چھُیَس واپس وَنان، کوٗر وَسے نہٕ نَکھٕ اگر نہٕ مےٚ دِژایی زکوٰۃ۔ اگر أمِس جماعت دی زکوٰۃ، جماعت ہٮ۪کنایَس، جماعت چھُ کَرٮ۪س نہٕ احسان پیش، اَمی چھُ زکوٰتَس تہِ بہتر تہٕ افضل اجتماعیت۔ أمِس کورِ فرموو رسول کریم صلی اللہ علیہ وسلم، گوٚبرا، یِم سۄنہٕ سٕنٛدۍ کٔرۍ چھے لٲگِتھ، زیٖنت چھے، زکوٰۃ چھِکھ دِکان؟ دوٚپُن، نہ حظ یا رسول اللہ۔ تِم ٲسۍ نا پٔزیٲرۍ، تِم ٲسۍ پٔزیٲرۍ۔ أسۍ نہ حظ زکوٰۃ دِژمٕژ۔ فرمٲیُس، گوٚبرا، پسنٛد چھُ یہِ؟ یِمن کریو بدلہٕ لاجی جہنمٕکۍ کٔرۍ رب العالمین۔ ییٚلہِ أمۍ اُمت چہِ کورِ بوٗز، یہِ گٔے نہٕ گرٕ مشورٕ کرنہِ۔ أمۍ اُمت چہِ کورِ کٔرۍ یِم کٔرۍ نٮ۪بر، یِم ترٲوِن زٔمیٖنس پٮ۪ٹھ۔ یِم آز خۄدایس تہٕ خۄدایہِ سٕنٛدِس رسوٗلس یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یۄس یہِ زکوٰۃ چھِ، یہِ چھِ اِنسانس گۄناہو نِش پاک کران۔ امہِ متن چھِ مالٕچ پٲکیٖزی، یہِ چھِ بخیلی ہٕنٛدِ مرضہٕ نِش تہِ بچاوان اِنسانس۔ انشاءاللہ، بحیثیت مسلمان کرو أسۍ مصمم ارادٕ، ییٚمِس ییٚمِس زکوٰۃ آسہِ کھسان، سُہ کرِ زکوٰۃ پیش، بلکہِ ژھانڈِ انتظامیہس، ہے، مےٚ چھُ یی زکوٰۃ کھسان، یہِ رٔٹۍتو، یہِ دِیِو، یہِ وٲلِو نکھٕ، تُہُنٛد ماہِ رمضان کرِ قبوٗل پروردگار۔ شرط چھُ، ییٚلہِ اتھ سۭتۍ سۭتۍ أسۍ تھاوو یہِ کہِ أسۍ دِمو زکوٰۃ تہِ۔ اور زکوٰۃس سۭتۍ سۭتۍ چھُ، أسۍ کرو عیٖز ہٕنٛز تیٲری انشاءاللہ۔ اتھ چھُنہٕ کانٛہہ پرواے، اعتدالس اندر انُن، کھیوٚن چیوٚن پرواے چھُنہٕ کِہیٖنۍ، لیکن عیٖد تہٕ تہوار، عیٖد تہٕ ہولی، عیٖد تہٕ پٲتھٕر، اتھ گژھِ فرق آسٕنۍ۔ عیٖد چھُ مُسلمانن ہُنٛد تہوار، یہِ گژھِ باسُن یہِ چھُ مُسلمانٕے۔ عیٖذ دۄہ گژھن نہٕ پٹاخے بنگول، عیٖذ دۄہ گژھن نہٕ لاٹری ترٛاونہِ، سرکس کھولٕنۍ، عیٖذ دۄہ گژھِ نہٕ تعزیتس گژھُن۔ کٔشیٖرِ منٛز چھُ اکھ، اتھ ونو مرض، کیازِ یتھ سنتس مخالفت آسہِ، یہِ چھُ بدعت، خرافات۔ کٲنٛسہِ آسان ؤری گوٚمُت، یِم تہِ کھیٚیہِ ہن عیٖذ دۄہ اصل پٲٹھۍ، گٔیکھ ہمسایہِ باے صُبحٲے عیٖدگاہ منٛز گۄڈٕنِچ فرصت تپالہِ گژھان، دپان فلٲنِس گژھ تعزیتس، أمِس آسان 6 رٮ۪تھ گٔمٕتۍ۔ أمِس آسان 6 رٮ۪تھ گٔمٕتۍ، ؤری گوٚمُت، أمِس آسان زخمن کرٛیڈ آمٕتۍ، یہِ چھےٚ زخمن کرٛیڈ تُلان۔ یہِ چھُنہٕ اسلام، یہِ چھُنہٕ اسلام۔ مسلمانو، عیٖذ ہُنٛد پیغام چھُ، عیٖذ اندر تھاووکھ أسۍ پنٕنۍ غریٖب تہِ یاد، عیٖذ ہٕنٛدِس موقعس پٮ۪ٹھ تھاووکھ أسۍ یتیٖم تہِ یاد۔ کیازِ؟ مےٚ چھُ واریاہ لٹہِ ووٚنمُت، از تہِ ونہٕ بہٕ۔ حدیث مبارک چھُ، راوی چھُ حضرت ابو ذر رضی اللہ تعالیٰ عنہ۔ ابو ذر فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، "أمرني خليلي بسبع أمرني۔" اے مسلمانو، حضرت ابو ذر فرماوان، مےٚ کوٚر ستن چیٖزن ہُنٛد حُکم محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یہِ چھُ مُخاطب سپدان ابو ذرس، لیکن اُمتس چھُ حُکم کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ اسہِ تہِ چھُ حُکم کران حضرت پیغمبر کریم صلی اللہ علیہ وسلم۔ گۄڈٕنیُک حُکم چھُ بحب المساكين والدنو منهم۔ اے ابو ذر، غریٖبن سۭتۍ ٲسۍ زِ محبت کران، غریٖبن ہُنٛد ٲسۍ زِ خاص خیال تھاوان، غریٖبن سۭتۍ ٲسۍ زِ وۄتھٕ بیٹھ تھاوان، غریٖبن ٲسۍ زِ دعوت کران۔ اے ابو ذر، گۄڈٕنیُک حُکم چھُے کران محمد عربی صلی اللہ علیہ وسلم، یِمن غریٖبن نکھٕ آسٮ۪کھ دِوان، یِمن غریٖبن ہُنٛد ٲسۍ زِ خیال تھاوان، یِمن ٲسۍ زِ عزت دِوان، یِمن سۭتۍ ٲسۍ زِ بیہنٕچ کوٗشِش کران۔ یہِ چھُ حُکم کران رسول کریم صلی اللہ علیہ وسلم۔ کیازِ اتھ غربتس چھِ کمزوری انسانس۔ یتھ ونن وول کٲشِر پٲٹھۍ ونان، دوٚپُن، یاوُن چھُ راو راوان، پاوان بُجر غریٖبی۔ یاوُن چھُ راو راوان، پاوان بُجر غریٖبی۔ ٹاٹھٮ۪ن تہٕ خانہٕ مالٮ۪ن برگٔمتٮ۪ن گۄلابن، فاقے چھِ ساوناوان، پاوان پتھر غریٖبی۔ مسلمانو، عیٖذ ہُنٛد پیغام ابو جہم بن حذیفہ رضی اللہ تعالیٰ عنہ، قرآن مجیدن کوٚر بیان، "فإن آمنوا بمثل ما آمنتم به فقد اهتدوا۔" اے عیٖد مناون والیو، اے عیٖذ ہٕنٛز تیٲری کرن والیو، وٕچھِو کیٛاہ پیغام چھُ اَسہِ دِوان رب العالمین سُنٛد یہِ عظیٖم صحابی، ییٚمِس ناو اوس ابو جہم بن حذیفہ رضی اللہ تعالیٰ عنہ۔ یِہوٚے درٛاو أکِس موقعس پٮ۪ٹھ أمِس اوس بوے میدانِ جہادس اندر۔ دوٚپُن، پانو ژٕ گوکھ نہٕ میدانِ جہادس اندر شٲمِل، لیکن تیٚلہِ تہِ تُل کینٛژھا مُجٲہِدن ما آسہِ چٲنۍ ضروٗرت۔ درٛاو یہِ مُسلمان، درٛاو ابو جہم بن حذیفہ رضی اللہ تعالیٰ عنہ، یہِ درٛاو میدانس اندر۔ أمۍ وُچھ پنُن بوے، یِہوے وُچھُن زخمی حالتس اندر، أمِس وُچھُن واریاہ زخم، یہِ وُچھُن امہِ ساتہٕ پیاسا، یہِ وُچھُن پننہِ دانہٕ کران، واے، مےٚ گوٚژھ کانٛہہ تریشہِ داما چاون وولا۔ کیازِ ییٚلہِ یہِ زخمی انسان گژھان اللہ تعالیٰ سٕنٛزِ وتہِ اندر، فرماوان ابو جہم بن حذیفہ رضی اللہ تعالیٰ عنہ، میون بوے چھُ تریشہِ تریشہِ کران میدانِ قہرزارس اندر، میدانِ جہادس اندر۔ بہٕ آس ؤلۍ ؤلۍ، مےٚ نی أمِس یہِ تریش دہنس نزدیٖک۔ مےٚ دوٚپ، پانو خۄش قسمت چھُکھ، بٲیِس اکھ تریش ہٮ۪تھ۔ فرماوان، مےٚ ییٚلہِ بٲیِس دہنس نزدیٖک نی تریش، اتٮ۪س اوس نزدیٖک اکھ مُسلمان، ییٚمِس ہشام بن ابی العاص اوس ناو رضی اللہ تعالیٰ عنہ۔ أمِس تہِ ژٔج کرٛٮ۪کھ نیٖرِتھ، واے، بہٕ تہِ چمہٕ ہا تریش۔ فرماوان، یہِ زخمی بوے چھُم اِشارٕ کران، میانہِ بایو، مےٚ نا چھے تریشہِ ہٕنٛز ضروٗرت، مےٚ نا چھے تریشہِ ہٕنٛز ضروٗرت، میٲنِس بٲیِس چھے تریشہِ ہٕنٛز ضروٗرت۔ فرماوان، بہٕ دوریوس یہِ تریش ہٮ۪تھ أمِس ہمصحابی رسول صلی اللہ علیہ وسلمس نِش، ییٚمِس ناو اوس ہشام بن ابی العاص رضی اللہ تعالیٰ عنہ۔ فرماوان، بہٕ اوس أمِس نِیَم دہنس نزدیٖک تریش۔ ترٛیٚیِم مُسلمان اوس زخمی حالتس اندر، یہِ تہِ اوس پیاسا، یہِ تہِ اوس تریش ژھانڈان۔ فرماوان، بہٕ گوس، أمۍ کوٚرُم أمۍ مُسلمانن حُکُم، أمۍ کوٚرُم اِشارٕ، ہے مےٚ تریش دِنہٕ والے، مےٚ نا چھے تریش ضروٗرت، میٲنِس ترٛیٚیمِس بٲیِس چھے تریش ضروٗرت۔ فرماوان، بہٕ ییٚلہِ أمِس ترٛیٚیمِس صحابس نِش تریش ہٮ۪تھ گوس، بہٕ گٔیاس تریش ہٮ۪تھ، انا للہ و انا الیہ راجعون۔ صحابۃ الکبار گٔے تریشہِ کران کران۔ ییٚمہِ دیٖنہٕ کہِ خٲطرٕ، یُس أسۍ یہِ دیٖنُک بہار چھِ آز وٕچھان، اسلامُک بہار چھِ وٕچھان، تِمو دیُت پنُن زُو، تِمو کٔر پنٕنۍ جوٲنی نِچھاور، تِم ٲسۍ تریشہِ دام خٲطرٕ ترسان، تِم ٲسۍ اکہِ قمیٖض ٹُکرٕ خٲطرٕ ترسان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ کھوٚت تقریر کرنہِ۔ تقریر کرنہِ ییٚلہِ کھوٚت، اتہِ گوٚژھ اکھ مُسلمان کھڑا۔ تٔمۍ دوٚپُس، اے عمر رضی اللہ تعالیٰ عنہ، نہ بوزہے، نہ کرہے اطاعت۔ أمۍ دوٚپُس، کیٛاہ وجہ؟ دوٚپنس، راتھ اوٚن اسہِ تہِ مالِ غنیمت منٛز، گوٚو اسہِ تہِ کپُر حٲصِل۔ اسہِ درٛاے نہٕ ییٖژ زیٖٹھ قمیٖض۔ ژےٚ کتھ بُنیادس پٮ۪ٹھ چھُتھ یوٗت زیوٗٹھ کُرتہٕ سوٗمُت؟ أمۍ دوٚپ، ہیو، مجلس منٛز رُکن والیو، واز بوزن والیو، میون نیٚچوٗ چھا ابن عمر رضی اللہ تعالیٰ عنہ؟ یہِ گوٚو تھوٚد ؤتھِتھ، دوٚپنکھ، لُکو، بہٕ دِمہٕ وضاحت، بہٕ دِمہٕ وضاحت۔ میون مول چھُ خلیفۃ المسلمین، أمِس ہسا چھُ کپرٕ آسان لٲگِتھ، أمِس چھُ پیوند یِمن پلون کٔرِتھ۔ مےٚ ہسا زون مُنٲسِب، یہِ مےٚ مالِ غنیمت منٛز حصہٕ آو۔ مےٚ دوٚپ پننِس ابا جانس، ژٕ چھُکھ مُسلمانن ہُنٛد خلیفہٕ، ژٕ چھُکھ مُسلمانن ہُنٛد زیُٹھ، پانس سُو قمیٖض، مےٚ تہِ کوٚر پنٕنۍ کپُر، یہِ دیُتُم پننِس مٲلِس، اور یِہوے بنیو سبب، میٲنِس مٲلِس چھِ زیٖٹھ قمیٖض۔ امہِ پتہٕ دوٚپُس صحابو، پرہز واز، اے امیر المومنین، وۄنۍ بوزہوے، یِمو صحابو چھُ قربٲنی دِژمٕژ۔ اور ابو جہم بن حذیفہ فرماوان، أمِس ترٛیٚیمِس مُسلمانس گٔیَس تریش ہٮ۪تھ، یہِ اوس گُزریومُت۔ انا للہ و انا الیہ راجعون۔ بہٕ آس واپس، مےٚ دوٚپ، بہتر چھُ ہشام بن ابی العاصس دِمہٕ۔ ییٚلہِ اوٚتتھس تہِ اوسُس ووتمُت، أمۍ تہِ اوس کوٚرمُت موتس سۭتۍ مُلاقات۔ انا للہ و انا الیہ راجعون۔ دوٚپُن، مےٚ چھُ بہتر وۄنۍ پننُے بوے چاوُن تریش، ییٚلہِ پننِس بٲیِس نِش آیاس، لیکن میون بوے، أمۍ سُنٛد روح تہِ اوس پرواز گوٚمُت۔ انا للہ و انا الیہ راجعون۔ اسہِ تہِ مُسلمان، اسہِ چھِ عیٖد یِہوٚے تقاضہٕ کران، اور أسۍ چھِ زانان، مےٚ چھُ یہِ واریاہ لٹہِ ووٚنمُت، آز تہِ ونہو، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ کیازِ یتھ بستی اندر، یتھ کٔشیٖرِ اندر یِمن چیٖزن ہُنٛد سخ خیال تھاوُن۔ سُہ گوٚو، یُس بہٕ ونان چھُس اکثر عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، نبی کریم صلی اللہ علیہ وسلم نیران، نماز چھِ پرناوٕنۍ امام الانبیاء علیہ الصلوۃ والسلامس۔ اتہِ وٕچھُکھ اکھ گوٚبُر، یِہوے وٕچھُکھ پننیو چشمو اوٚش ہاران۔ گوٚبرٕ، ودان کیازِ چھُکھ؟ عیٖدے، خوشی ہے، آزے سٲری خۄش، آزے رٹنُک دۄہ۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اصل میانہِ ودنُک مقصد، بہٕ حظ چھُس امہِ چیٖزٕ موٗجوٗب ودان، بہٕ حظ چھُس یتیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ گٔژھِو وٕچھِو، یِمن یتیٖم چھِ آسان ہمسایہِ گٔری اندر، پتہٕ وٕچھُکھ پنٕنۍ بچہِ، پتہٕ وٕچھُکھ یتیٖمن ہٕنٛدۍ بچہِ، یِمن چھُنہٕ بعضے ٹُپھل تہِ آسان قمیٖض، یِمن چھُنہٕ کھۄربان تہِ برابر آسان کینٛہہ۔ کیازِ؟ ییٚلہِ نہٕ کمایہِ کُلُے اوس، ییٚلہِ نہٕ زینن وولُے اوس کانٛہہ، اور یِمن بچن چھُ آسان، یِم چھِ کران 4 دۄہہِ، 10 دۄہہِ سرٛان، کیازِ یِمن چھِنہٕ یِم فیسلٹی میسر آسان کینٛہہ۔ گوٚبرا، ودان کیازِ چھُس؟ دوٚپُن، یتیٖم چھُس۔ أمۍ یتیٖمن ییٚلہِ ووٚن، یتیٖم چھُس، یورٕ چھُ رحمتن للعالمین بوزان، یورٕ چھُ رحمتن للعالمین بوزان۔ اکہِ سایڈٕ چھُ یتیٖم ودان، بیٚیہِ سایڈٕ چھُ چشمانِ مبارکو اوٚش وسان رسول کریم صلی اللہ علیہ وسلمس۔ گوٚبرا، ژھۄپہٕ کر، انعام دِمے، انعام دِمے، اعزاز دِمے۔ انا ابوک و عائشہ امک۔ بہٕ گوس یہِ مول، عائشہ گٔیی موج۔ دَپان أمۍ یتیٖمَن تُج وۄٹھ۔ دوٚپُن، کِہیٖنۍ چھُنہٕ وۄنۍ ضروٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن یتیٖمَن کٔرۍزیو قدٕر، یِمن کٔرۍزیو رٲچھ، یِہُنٛد کٔرۍزیو خیال۔ ییٚتہِ پننٮ۪ن گرن أنِو، تتہِ تھٲیزیو یِہُنٛد تہِ پاس لحاظ۔ یِنہٕ ییٖژ دۄہ یتھ یتیٖم تہِ آسن، ییٖژ دۄہ یِنہٕ یِمن گرن اندر تہِ آز آسہِ، یتیٖم تہِ ژھانڈِ ناٹہِ پھوٚل، یتیٖم تہِ ژھانڈِ آز رُت ژۄچوڑ، انٮ۪س کُس؟ انن وول چھُنہٕ دُنیاہس اندر۔ اس لیے چھم گُزٲرِش، امہِ چیٖزُک تہِ خیال، بیت المال کٔرۍزیو مضبوٗط، زکوٰۃ دیٖزیو، یِم سٲری چیٖز وٲلۍزیو نکھٕ۔ دُنیا کٔرِو آباد پروردگار، آخرت کٔرِو آباد پروردگار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔